ہتن منٛز نہٕ کینٛہہ، ساسن منٛز نوجوان بند، پابند سلاسل، جیلن منٛز، اذیت خانن منٛز، عقوبت خانن منٛز۔ کینٛہہ چھِ کٔشیٖرِ منٛز، واریاہ چھِ کٔشیٖرِ نٮ۪بر، بٮ۪مار تہِ چھِ، تِہنٛدۍ گرٕ وٲلۍ تہِ مُصیبتس منٛز آہ و پُکار آسان دِوان، مےٚ نِش تہِ یِوان واریاہ، مگر کیٛاہ کرو، پُرسانہِ حال چھُنہٕ کانٛہہ اکھ۔ تۄہہِ چھُ پتہٕے کہِ ییٚتٮ۪تھ زن واریاہ چھِ تِم، یِم زن قیادت کِس منصبس پٮ۪ٹھ ٲسۍ، تِمو منٛز تہِ چھِ واریاہ بند، یتھ منٛز زن شبیر شاہ صٲب چھِ، یاسین ملک صٲب چھِ، آسیہ صاحبہ چھِ، یِتھے کٔنۍ چھِ واریاہ، آفتاب احمد شاہ، درجن واد یِم زن جیلن منٛز چھِ، نوجوان چھِ۔ یِتھے کٔنۍ چھِ وۄنۍ تِم تہِ یِم زن عوٲمی نُمٲیندٕ چھِ، یتھ منٛز زن انجینئر رشید، معراج ملک، یِم تہِ چھِ پابند سلاسل۔ اس لیے آز کہِ دۄہ کہِ حوالہٕ أسۍ چھِ یژھان اپیل کرُن خصوصیت سان وزیر اعظم ہند محترم مودی صٲبس تہٕ بیٚیہِ وزیر داخلہ امت شاہ صٲبس کہِ تِمن پزِ یِمن تمام کیسن از سرِ نو جٲیزٕ ہیوٚن انسٲنیت کِس بُنیادس پٮ۪ٹھ، تِکیازِ یِمن گٔے وۄنۍ ؤری واد، اڑٮ۪ن گٔے 8-8 ؤری، 10-10 ؤری، یِم زن سیٲسی قیدی چھِ۔ یِم چھِنہٕ پیشہ ور مجرم کینٛہہ، یِم چھِ پولیٹیکل پرزنرز۔ تہٕ أسۍ چھِ توقع تھاوان کہِ یِہنٛدِ حقہٕ یی کانٛہہ نرم فٲصلہٕ کرنہٕ، سُہ فٲصلہٕ یُس اَسہِ یقیٖن چھُ کہِ اگر یِہنٛز بیٚیہِ یِم زن ہتہٕ بٔدۍ نوجوان چھِ، یِہنٛدۍ کیسز یِن ریوِزِٹ کرنہٕ، رِوِو کرنہٕ، امہِ سۭتۍ بنہِ اکھ سُہ ماحول ییٚمہِ سۭتۍ لُکن ہُنٛد دِل تہِ زیننہٕ یی، ییٚمہِ سۭتۍ پٔزۍ پٲٹھۍ أسۍ ونو کہِ اکھ خٲر سگٲلی ہُنٛد اکھ جذبہٕ گژھِ قٲیِم۔ یِہنٛدیو اہلِ خانہ تہِ تُل واریاہ تکلیٖف تہٕ تُلان تہِ چھِ وٕنکٮ۪ن۔ اس لیے أزکہِ دۄہ کہِ حوالہٕ أسۍ تھاوو توقع کہِ یِہنٛدۍ معاملات، یِم زن خاص کر، تِکیازِ at the end of the day یِم چھِ سٲری پولیٹیکل کیسز۔ اگر سیٲسی قیادت قدم تُلہِ، یژھِ، یِم کیسز ہٮ۪کن حل گٔژھِتھ سٲری انشاءاللہ۔